ییٚتہِ کیٛاہ تام زَنہِ چَپنہِ چھِ۔ خبر یور کۄس زٔنۍ چھِ آمٕژ۔ آز کۄس زٔنۍ چھِ یور آمٕژ؟ پتہٕ ٲسی ژےٚ باسان پنُن ٹوٹھ ترٛوش۔ سُہ نہ چھُے نہٕ ترٛوش۔ سُہ ہا چھُے دِل تل صاف۔ تٔمِس ہا چٲنۍ درد۔ یوٗت سُہ تیوٗت چون تھکان تیُتھ دیٖتن مےٚ۔ خبر ییٚتہِ کیٛاہ کتھ کتھا چھِ زَنہِ کتھ کتھ گژھان۔ تٔمِس ہا چٲنۍ درد۔ یوٗت سُہ تیوٗت چون تھکان تیُتھ دیٖتن مےٚ۔ سُہ وَنان کالہٕ تہِ سَنان، صُبحن تہِ سَنان۔ تیٖژ چھَس پریشٲنی چٲنۍ آسان۔ پَتہٕ گوٚو جاوید صٲب مُلٲزِم نفر، رۄپیہِ 10 زینان۔ تٔمِس کَمیُک ٹینشن؟ سُہ وَنان یہِ خۄجَن، دَپان چھُم، بہٕ چھُس وَنان، وٕنہِ گژھِ مےٚ سۄ نا کوٗر تور گرٕ یِنۍ۔ مگر ژےٚ چھے نہٕ فِکرِ تَران۔ ژےٚ باسے بہٕ غلط، مگر وقت واتہِ، ییٚلہِ تَتھ گرس منٛز آسَکھ، مےٚ گژھکھ دۄیہِ خٲر کَرٕنۍ ییٚمہِ پۄپھِ کیٛاہ ووٚنُے۔ او، یہِ چھِ راج آمٕژ یور۔ چھِ راجس سۭتۍ کیٛاہ تام کتھ کتھ۔ یہِ کیٛاہ وَنان أمِس؟ یہِ چھا درد کرناوان؟ ییٚلہِ مےٚ چٲنۍ درد چھےٚ، تیٚلہِ چھَس بہٕ ییٚتٮ۪ن یِوان۔ نتہٕ کَتہِ یِمہٕ؟ پنُن گوٚو پننُے، وۄپر گوٚو وۄپرٕے۔ بیٚہہ خۄدایَس حوالہٕ، یۄس مےٚ کَتھ ؤنٕے، یہِ تھٲیزِ کاڑٮ۪ن منٛز، باقٕے یہِ ژےٚ ٲسی تہِ ترٛٲیزِ۔ بیٚہہ خۄدایَس حوالہٕ۔ سنا گوٚبرا، سنا گوٚبرا، یہِ کیٛاہ ٲس وَنان؟ یہِ کۄس دٔلیٖل ٲس وَنان؟ کِہیٖنۍ نہٕ، یہِ ٲس یِتھَے پٲٹھۍ آمٕژ یِہوٚے چکر کرنہِ تہٕ ٲس وۄنۍ یِتھَے پٲٹھۍ وَنان، نصیحت کران بیٚیہِ۔ مےٚ کیٛاہ وَنہِ ہا؟ یہِ ٲس ژےٚ واریاہ واریاہ وَنان کیٛاہ تانٮ۪تھ۔ ژٕ کیٛاہ وَنان مےٚ نِش اَدلہِ بدل؟ ژٕ کیٛاہ وَنان، یہِ ٲس یِہوٚے آمٕژ، کیٛاہ تام آمٕژ؟ سنا گوٚبُر، ژٕ کیٛازِ نہٕ وَنان مےٚ اَصٕل کَتھ، کیٛاہ دٔلیٖل چھِ؟ کِہیٖنۍ نہٕ، مےٚ کیٛاہ وَنہِ ہا؟ کیٛاہ تام دٔلیٖل چھِ۔ دال میں کچھ کالا ہے۔ سنا گوٚبرا۔ سنا گوٚبرا۔ چھِ تران فِکرِ، بٔلی آس بہٕ یور۔ بہٕ اوسُس اَصٕل پننہِ گرِ۔ کیٛازِ؟ وقتس وِزِ چھُ پٔزۍ پٲٹھۍ ووٚنمُت یہِ پرٛانیو، شال شال چھُ ژُوان، ٹیٚنگۍ وِزِ چھُ کُنی۔ پانہ ووٚتھ سا، یہِ گوٚو پننِس پانس عزتھٕے والُن۔ بٔلی آیاس بہٕ یور۔ بہٕ اوسُس اَصٕل پننہِ گرِ۔ راج چھُنہٕ ییٚتہِ کینٛہہ، أمۍ دَژَن اَسہِ ہیٚرِ۔ وۄنۍ راج کَتہِ؟ مےٚ شاہ سُہ چھا ہیٚرے۔ خٲر، سُہ واتہِ یوٗرۍ۔ السلام علیکم۔ وعلیکم السلام۔ راجا، کتہِ ٲسٕکھ ژٕ؟ ہے، بہٕ ٲسَے سیُن ژاران، اَتہِ بوٗزُم چٲنۍ کرٛیکھ۔ بیٚیہِ چھُکھا ٹھیٖک پٲٹھۍ؟ آ، شُکُر خۄدایَس کُن۔ اَتہِ نَے وٕچھ مےٚ ژٕ بۄنہٕ کَنٮ۪تھ کِہیٖنۍ، مےٚ دوٚپ ژٕ آسَکھ ہیٚرِ کَنی بِہِتھ۔ بہٕ ٲسَے ہاکھ ژاران، تَتھ چھِ کیٚمیو تُجمٕژ رَتہٕ بُزُر۔ خراب کوٚرمُت سُہ ہاکھ، وۄنۍ ٲسٕس سُے ژاران، کَرو کیٛاہ؟ نہ، یَتھ حظ چھُ یُہُس ہاکھ ژۄپورا، یَپٲرۍ ژےٚ یوت نہٕ چھِنہٕ کھَتَس۔ تیٚلہِ نہ ٲسۍ تِم کیٚمۍ ویٚمۍ کُنہِ۔ تہٕ وۄنۍ ژھٕن ژٕ سٲرسٕے بَلاے، پَتہٕ کیٛاہ ووٚنُے ژےٚ سَنہٕ؟ تہٕ اوٚنتھٕ جوابا کانٛہہ؟ ہتا غلام دیٖن، مےٚ چھُنہٕ تَران فِکرِ، ژےٚ کیٛاہ چھُے گوٚمُت؟ بہٕ ہا چھَس وَنان، تِژھ کوٗر کَتہِ بَنہِ؟ تَمہِ ساتہٕ کٔر مےٚ یورٕ کَتھ، سۄ ہا گٔے شرٛپِتھ۔ تٔمۍ نہ ہیٚچ نہٕ تورٕ کَتھ کٔرِتھ۔ ژٕ چھُکھ کھٮ۪وان توٚت۔ رِشتَس منٛز نہ چھَنہٕ آسان شور، زبردستی۔ تِژھ کوٗر کَتہِ بَنہِ؟ ہتا راجے، وَنان کیٛاہ چھَکھ ژٕ؟ تٔمۍ نہ ووٚن نہٕ کِہیٖنۍ، سۄ نہ چھِ ہٮ۪کان ؤنِتھ کیٛاہ۔ تٔمِس ہا چھے بَٹہٕ پالسی۔ یہِ چھَم کَتھٕ کَرناوان۔ یہِ ہسا چھےٚ پَنٕنۍ پَتہ۔ سۄ کوٗر ہا مانے پانَے۔ ییٚلہِ ژٕ یِتھَے کٔنۍ گوٚوہَس، لوگتھَس تَتہِ شور تُلُن، گژھِ نا فرٛٮ۪ش، اَدٕ کیٛاہ گژھِ؟ کِتھ کٔنۍ کوٚرمَس شور؟ ییٚلہِ تور اوسُکھ گژھان، ژےٚ اوسُے اَندَے اَتھ شورَس کُن۔ بوزِ راجے، مےٚ چھَکھ زِٹھ بیٚنہِ۔ بہٕ آسے ماجہِ ہٕنٛز قدر ژےٚ کران۔ ژےٚ نے چھےٚ نہٕ پتہ تٕہٕنٛز پالسی کیٛاہ چھےٚ۔ تٔمِس ہا چھے بَٹہٕ پالسی۔ سۄ ہا چھے لاگان موٚمُت۔ سۄ ہا چھے موٚمُت شمار۔ تَلہٕ ژھۄپہٕ کر۔ یِمَے کلام گٔے تَتہِ کَرٕنۍ، ییٖتِس کالَس سۄ کوٗر پَتہٕ اَتھ منٛز گژھِ۔ بَٹہٕ پالسی چھَس۔ سۄ نہ بہرے نہٕ مےٚ تہِ اَکھ کلام کرنَس۔ کَتھٕ کَرِ منٛز گردن ژھٕنِن بۄن کُن۔ بوزِ راجے، ژٕ ہا چھَکھ وَنان غلام دیٖنا، ژٕ ہا چھُکھ گژھان تیز۔ بہٕ نَے گژھٕ ہا نہٕ تیز۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، یہِ ہا چھےٚ مےٚ پَتہ بہٕ چھُس سوزان راجہِ، یہِ کُس چھُس بہٕ سوزان؟ تَمہِ سۭتۍ کیٛاہ چھےٚ یِوان معموٗلی زَنہِ یور؟ کٔژِ پھِرِ چھِ؟ وُنہِ ہا چھُم دوٚیمٕے چکر۔ بہٕ کر ٲسٕس تور گژھان؟ بہٕ کَتہِ زانَن بِچٲر؟ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، تیٚلہِ چھے ژےٚ پھیرٕ ہَتھا کَرُن؟ پھیرٕ ہَتھا چھے کَرُن؟ بوز غلام دیٖنا، ژٕ مہ کھےٚ توٚت کِہیٖنۍ، بیٚہہ ژٕ آرام سان۔ ژٕ وٕچھ یہِ رِشتہٕ کَمہِ آیہِ اَنہٕ بہٕ۔ وۄنۍ ییٚلہِ ژٕ بیٚیہِ تہِ لاگَکھ پرٛٮ۪شَر کَرُن، تٔمِس کَتہِ چھُ دِل دوران؟ یہِ پَزِ نہٕ کَرُن کینٛہہ۔ ژٕ بیٚہہ پانَس ژھۄپہٕ کٔرِتھ۔ ژٕ وٕچھ تہٕ سُہ رِشتہٕ کِتھ کٔنۍ اَنہٕ بہٕ۔ بیٚیہِ گژھِ نہٕ کَتھ کَرٕنۍ۔ ژٕ چھُکھ گژھان یورَے ہٮ۪نٛگَن میٚژ بٔرِتھ۔ اَدٕ سۄ چھا تورٕ جانوَر وانوَر؟ تٔمِس چھُنہ فِکرِ تَران؟ ژےٚ دوٚپُے اَندَے کوٚرُتھ یی۔ بوزِ راجے، یہِ آسہٕ بہٕ ژےٚ تیزر کران ژےٚ نِش۔ کیٛاہ چھُس کران؟ یہِ آسہٕ بہٕ تیزر کران ژےٚ نِش۔ تٔمِس ہے چھَنہٕ پَتہ ییٚمِس پۄپھِ کۄس قدر گٔژھ آسٕنۍ۔ وۄنۍ ہے شُر چھِ۔ ییٚلہِ نہٕ بہٕ تور گٔیَس، ژےٚ چھے پَیی، یہِ رِشتہٕ چھُ کَرُن ٹَگہِ پٮ۪ٹھ۔ اَتھ آسَن 10 دوس، 10 دُشمَن۔ لُکَن چھےٚ پیٚمٕژ ترٛٹھ۔ کُنہِ جایہِ کَرِ کانٛہہ رِشتہٕ تہٕ لاگنَس تٲویٖز کَرٕنۍ۔ ژےٚ چھے نہ پانہٕ کاڑٮ۪ن ہٮ۪وان چھُکھ نا ژٕ کٲم۔ أسۍ تہِ اوس نہٕ اور زانٛہہ گژھان۔ ییٚتہِ پٮ۪ٹھ یہِ رِشتہٕ ہیوٚتُتھ کَرُن، تَتے پٮ۪ٹھ گوٚکھ اور۔ نَتہٕ زانہٕ ہَنم ژٕ یہِ کوٗر۔ ژٕ کیٛازِ چھُکھ نہٕ پنٛنٮ۪ن کاڑٮ۪ن کٲم ہٮ۪وان؟ دِتہٕ پنٛنِس پانَس کُن نظر۔ پنٛنِس پانَس کیٛاہ چھُے بٔنرٲومُت؟ لۄکٹے چھُے بُجَر ژامُت۔ مےٚ گوٚکھ کونٛس۔ ریش وٕچھ کوتاہ چھُے سفید گوٚمُت۔ اَمی ٹٮ۪نشَنَن چھُکھ أنٛدرۍ کِنۍ مورمُت۔ بیٚہہ پانَس ژھۄپہٕ کٔرِتھ، ژٕ وٕچھ تہٕ یہِ رِشتہٕ کِتھ کٔنۍ اَنہٕ بہٕ۔ سۄ کوٗر کِتھ کٔنۍ یی اَسان تہٕ گِنٛدان تور۔ وۄنۍ کَتھ چھِ ژےٚ ٹٮ۪نشَن تُلُن پنٛنِس پانَس؟ نہ راجے، چانہِ کتھِ کوٚرُس بالینگ آز۔ یہِ علی محمد نہ چھُنہٕ راجے پٔزۍ پٲٹھۍ سیٚدیو پرمانُک کینٛہہ۔ یہِ کینٛژھا تہِ اتھ منٛز کھوٚت، صاحبی کوٚر علی محمدن۔ آز گوٚوُس بہٕ بالینگ۔ مےٚ ٲس موج جنت گرِ ونان، اگر میون ناو زِندٕ تھاوِ تہٕ سۄ تھاوِ راجہِ۔ ژےٚ بہٕ کوٚرُس بالینگ حظ۔ ہٲنۍ مٲنۍ تہِ ڈلہِ نہٕ سۄ یوٗت کینٛہہ۔ تٔمِس چھِ تٲویٖز چاوان۔ مگر چاوان تہِ آسٮ۪س یِہوٚے علی محمد۔ علی محمد چھُنہٕ سیٚدیو پَدیو۔ بہٕ ٲسۍ ہَرٮ۪ن نبض وٕچھان، مگر اَتہِ تہِ گوس فیل راجہِ۔ أمِس نِش گوس فیل۔ یہِ حظ چھُ سورُے کارٕ ہُنٛدُے۔ بوز غلام دیٖنا، مےٚ وَنان راج، اگر یوٚژھُم خۄدایا، باجہِ وایان وایان اَنَن بہٕ سَنا کوٗر تور، چون گرٕ کَتھ یی ہیوٚتمُت ٹٮ۪نشَن۔ پَتھ لٔج سۄے بَلاے بیٚنہِ پَنٕنۍ۔ مےٚ چھِ سیُن اَپارِ، بہٕ ژارٕ ییٖتِس کالَس، کیٛازِ پَتہٕ روزٮ۪م نہٕ پاوَر۔ پاوَرَس تہِ چھِنہٕ ییٚتہِ مِنَٹ ژور ژور پانٛژھ پانٛژھ دِوان۔ ترٛاو یہِ ٹٮ۪نشَن کاڑیو منٛز۔ آز کیٛاہ سا چھُ اوٚبرُے، نہ چھُ بٲرِش پٮ۪وان تہٕ نہ کینٛہہ، لٲگِتھ چھُنہٕ پٮ۪وان۔ چلو، بہٕ مہ ہالو بازرٕ۔ ژوٗنٛٹھٮ۪ن تہِ چھُ داغ گوٚمُت۔ وۄنۍ کوٚرُن مےٚ کَلَس تہِ دود۔ بہٕ وَنہٕ أمِس لالَس، مےٚ دِ چایہِ کپ بَنٲوِتھ دٔر پَہمَتھ۔ Smiling face with smiling eyes. یَپٲرۍ کوٚر شہریارَن تہِ فون، خبر أمِس کیٛاہ وَنُن۔ بہٕ تُلَے یہِ۔ ہیلو۔ آ، ثنا ٹھیٖک چھُکھا؟ اَوا ٹھیٖک، ژٕ چھُکھا ٹھیٖک؟ گَرِ چھا سٲری ٹھیٖک؟ آ، شُکُر خۄدایَس کُن۔ کَتہِ چھِو؟ بہٕ ییٚتی گَرے۔ مےٚ ٲس کَتھ رَژھ اَکھ ژےٚ سۭتۍ کَرٕنۍ۔ نہ، بہٕ چھَس آز آوُر۔ مگر؟ یِتھَے پٲٹھۍ کٲم چھَم گَرِ اَوَے۔ بوزٕ کَتھ، کٲم گٔے ترٛاوٕنۍ گۄڈٕ دۄیہِ ترٛٮ۪ن سۭتۍ۔ کٲم چھَم، آوُر چھَس، ہٮ۪کہٕ نہٕ یِتھ۔ ژٕ بوز، بہٕ چھُس نہٕ بوزان کینٛہہ نا۔ بہٕ واتَے تٔتی پانہٕ پھلٲنۍ جایہِ، بہٕ کَرے لوکیشن سینڈ تہٕ فٹافٹ وات۔ بہٕ چھُس بوزان کینٛہہ، ژےٚ چھے کٲم گَرِ۔ تَمہِ مےٚ ٲسٕم ژےٚ وَنان، آز کیٛاہ دٔلیٖل چھے ژےٚ؟ یِتھَے پٲٹھۍ کٲم چھَم۔ یہِ فٹافٹ، بہٕ چھُسے پرٛاران۔ وَلہٕ کینٛہہ چھُنہٕ، بہٕ یِمہٕ۔ پٮ۪ٹھٕ چھُ یورٕ یُتھ اِنسان، وۄنۍ اگر اِنسان أمِس سیوٚدُے منع کَرِ، مےٚ حظ چھےٚ کٲم، تہٕ یہِ لٲگۍ تٔمِس سڑکہِ پٮ۪ٹھ لَڑٲے۔ بہٕ کٔرٕس یِمو خراب، ہۄپٲرۍ تہِ تہٕ یَپٲرۍ تہِ۔ پریشٲنی ؤژھ مےٚ۔ پریشٲنی ؤژھ مےٚ۔ لالا! لالا! یا لالا، ژٕ کوٚت درٛاوُکھ؟ مےٚ دوٚپ، ژٕ دِکھ مےٚ چایہِ کپ بنٲوِتھ۔ گوٚبرا، بہٕ آیاس چانہِ موٗجوٗب یور۔ مےٚ چھے کٲم گۄڈٕنٮ۪تھ، پتہٕ سہل۔ بوز یُکُن، مےٚ چھُنہٕ کِہیٖنۍ بوزُن۔ ژٕ اَژ اَندَر، مےٚ چھِ فیکٹری وٲلۍ فون کران۔ نیر۔ ہتے کوٗری، کیٛاہ وَنَے ژےٚ بہٕ؟ بہٕ نَے روٗدُس نہٕ یَتھ گَرَس لایق وۄنۍ کِہیٖنۍ۔ وۄنۍ نَے چھُسَے نہٕ ژٕ بہران بہٕ وَننَس کِہیٖنۍ تہٕ یہِ ژٕ خٲر اور، کِہیٖنۍ چھُنہٕ پَرواے۔ وۄنۍ کَرو اورٕ یِتھ کَتھ۔ چلو، یہِ تہِ گوٚو رُتُے۔ خٲر، یہِ ثنا کوٗر تہِ آیہِ واپس، یہِ پیٚیہِ پایَس۔ مگر مےٚ عزت دِتھ، تہٕ أمِس چھُنہٕ خطا گۄڈٕ کِہیٖنۍ۔ یِم تٲویٖز چھِ پٔزۍ پٲٹھۍ برٛٮ۪نسٕے ڈالان۔ ترٛٹھ پیٚیہِ یِمن أزکٮ۪ن پیرن تہِ، یِمن جودٕ کھور پیرن، ژھٕنان لُکن ہٕنٛزن کورٮ۪ن أدرٕ کھل کٔرِتھ، لُکن ہٕنٛدٮ۪ن لٔڑکن أدرٕ کھل کٔرِتھ۔ ہتا تٲویٖز پیرو، خۄداے خوفس کھوژِو، مہ کٔرِو یہِ، یہِ نہٕ شوٗبہِ۔ سون دیٖن نہ اوس نہٕ یہِ وَنان۔ أکِس کورِ اکھ لڑکہٕ ستاوُن یِم جودو سۭتۍ، کمٕتۍ سۭتۍ منٛز، یُس سُہ خطا، سُہ چھُ یِمن أزکٮ۪ن جودٕ کھۄر پیرن۔ خۄداے خوفس چھِنہٕ کھوژان۔ خٲر، خۄداے دِیَکھ پنُن عزا پانے۔ تہٕ وۄنۍ چھُ اَتھ کُن تہِ کَرُن شُکرُے، یہِ ثنا پھیٖر واپس۔ پھینٹا چھُ أمِس لٔڑکہٕ سُنٛد، أمِس ترٛیناوُن۔ اگر کیٛاہ سا أمۍ بیٚیہِ تہِ لوگ رو زو اَپٲرٮ۪ن، کیٛازِ ٲخٕر چھِ آسان زٔنۍ بیکل۔ یہِ گوٚژھ نہٕ بیٚیہِ اَپٲرٮ۪ن کاہگیٖری کَرُن، یہِ گوٚژھ أمِس ٹالُن بیٚیہِ۔ چھُنہ صلاح پانہ؟ أمِس تیرے نامَس کَرٕ بہٕ سُہ تدورٕ۔ أمِس گژھِ نہٕ مٲلٕے روزُن کُنیُک۔ أمِس تہِ گژھِ فِکرِ تَرُن، نا مۄہنیو چھُ کَتہِ بَسان کانٛہہ۔ کیٛازِ أمِس ژھٲنۍ مےٚ وُنہِ اَتھٕ کِہیٖنۍ۔ أمِس تیرے نامَس پٮ۪ٹھ پیٚیہِ کینٛہہ نَتہٕ کینٛہہ۔ محمد أمِس زِنہٕ ہاونہٕ، یہِ چھِ پانَے پَتھ یِوان۔ یہِ چھُس کَرُن۔ خٲر، گۄڈٕ کَرٕ بہٕ أمِس نفرَس فون۔ آ، درٛاو نمبر۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ ہے، خۄجہِ صٲبٕے چھُس، خۄجہِ صٲبٕے چھُس۔ آ، اللہ تعالیٰ تھاونے وارٕ۔ ہے یارٕ، حُکُم نہٕ کینٛہہ، اَسہِ چھُ آز عرض۔ چلو، چلو، شُکریہ، شُکریہ۔ بہٕ سَمکھَنے ژےٚ۔ ہاں، ہاں۔ چلو، چلو، ییٚکیٛاہ بہٕ درٛاس۔ ژٕ روٗکۍ زِ۔ ہے نہ، یور یِنٕچ چھَنہٕ ضوٚرَتھ۔